یتیو اک شخص اکھ یمس کینسر اوس سُہ چھُ بوڑ بار دکاندار کپوٲرِس منٛز سُہ اوس نہٕ مانٲنی یہِ کینٛہہ سُہ اوس دپان شاہ ولی صٲب کیاہ چھُ یہِ کیاہ کرِ لیکن تٔمِس اوس خانداری عقیٖدت منٛد ییٚلہِ تمام ڈاکٹرن طبیٖبن نِش گوٚو سُہ گوٚو تتہِ فیل اکہِ دۄہ ووٚن تٔمِس خانداری دوٚپنس أسۍ گژھو شاہ ولی صٲبُن تام أمۍ دوٚپنس سُہ کیاہ کرِ دوٚپنس چاہے کرِ کینٛہہ یا نہٕ کرِ کینٛہہ أسۍ گژھو توٚتام اون تٔمۍ سُہ ظُلمن یوٚت ییٚلہِ ووت ییٚتہِ یِم اسہِ سٲنۍ پیٖر حضرات ٲسۍ اتہِ آستانہِ عالیس پٮ۪ٹھ أمو دوٚپمس تُہۍ پٔرِو تُرٛواہن دۄہن ختمہِ شریٖف ییٚلہِ تِمو تُرٛواہن دۄہن ختمہِ شریٖف پوٚر تتھ تُرٛواہن دۄہن ٲسۍ ختمہِ شریٖفس منٛز یُس تریش آیہِ تھاونہٕ یِہے تریش دِژٕکھ أمِس چنس اور امہِ پتہٕ گوٚو سُہ ٹیسٹ کرنہِ تٔمِس اوس کینسر گوٚمُت بِلکُل ختم ہانزٕے ٲس پکان یپٲرۍ تٔمِس آسہٕ پھرِ گاڈٕ دوٚپمَس کیاہ چھُ اتھ منٛز دوٚپمَس اتھ منٛز حظ چھُ پھرِ گاڈٕ دوٚپمَس اکھ مۄٹھا دِ أمو تُج یہِ اکھ مۄٹھ لٲگِکھ اتھ ناگس منٛز دوٚپُکھ کُم بِزنِ اللہ خۄداے سٕنٛدِ حُکمہٕ سۭتۍ گٔژھِو زِندٕ یِم گٔے اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ زِندٕ اسلام علیکُم ناظرین ایک بار پھر سے آپ سبھی دوستو کا ویلکم میں آپ کے ساتھ عرفان ملک ہوں میں اس وقت کپوارہ سے تقریباً 5 کلومیٹر دور مقامی شاہ ولی میں موجود ہوں جہاں پر ہر سال ذات شاہ ولی کا عرس عقیدت و احترام کے ساتھ منایا جاتا ہے مختلف علاقوں سے جیم بانڈی پورہ کی بات کریں بارہمولہ کی بات کریں سری نگر کی بات کریں ساؤتھ کشمیر کی بات کریں وہاں سے لوگ عقیدت مند ہر سال یہاں پر آتے ہیں اور اپنی حاضری دیتے ہیں جتنے بھی لوگ یہاں پر آتے ہیں جتنے بھی لوگ زیارت شریف کو دیکھنے کے لیے آتے ہیں یا عرس مبارک میں آتے ہیں یہاں پر اس زیارت کا خیال ضرور رکھیں اس کے تقدس کا خیال ضرور رکھیں گندگی پھیلانے کی کوئی ضرورت نہیں سیکورٹی کا اچھا خاصا انتظام کیا گیا ہے ساتھ میں سینیٹیشن اور کا بھی اچھا خاصا انتظام رکھا گیا ہے اسلام علیکم حج صٲب مےٚ ؤنۍ تو تھوڑا بہت یتھ زیارتس بارس منٛز مےٚ چھُ ناو مولانا فاروق احمد میر اہن حظ مخدوٗمی صٲب اہن حظ بہٕ چھُس ییٚتہِ مقامی شاہ ولی کِس سرزمیٖن سۭتۍ پٮ۪ٹھ روزان اہن حظ بہٕ چھُس یِمے رِشی حضراتن منٛز چھُس بہٕ تشریٖف تھاوان چوٗنٛکہِ آز چھُ حضرت سخی ذات شاہ ولی رحمتہ اللہ علیہ ہُنٛد عرسہِ مبارک یہِ عرسہِ مبارک چھُ ہر ؤری یِوان بَڑٕ عقیٖدت سان احترام سان یِوان بناونہٕ یَتھ منٛز اَسہِ یعنی کہِ یِم وقع بوٚڑ وٲلۍ چھِ یِمو کوٚر بَڑٕ بہتریٖن اِنتِظام اَصٕل اِنتِظام کوٚرُکھ یِمو تھوٚو نہٕ پَنٕنِس اِنتِظامَس منٛز کٔمی مگر یہِ اِنتِظام یُس یِمو کوٚر یہِ کوٚر یِمو آستانہِ عالیہ اَندَر لیکِن تھوڑا نٮ۪بر کُن چھِ اَسہِ تھوڑا پرٛابلِم اَتھ باتھ روٗمَن ہٕنٛز چھِ پرٛابلِم تھوڑا کیٛازِکہِ ییٚتہِ چھِ جمع غفیٖر گژھان اگر تُہٕنٛدِ وساتَت یہِ کَتھ تِمَن تام واتہِ تِم کَرہَن اَسہِ یہِ باتھ روٗمَن ہٕنٛز یہِ کیٛاہ چھِ نامَتھ یہِ فارمَلٹی کَرہَن تِم پوٗرٕ ڈاکٹر دُرخشاہ اِندراجَس تام واتہِ ہے یہِ کَتھ باقٕے یِم تہِ اِنتِظامات ییٚتہِ وقف بوڑَن ٲسۍ کٔرمٕتۍ یا وقف بوڑُک یُس اِنچارٕج ییٚتہِ اوس بشیٖر احمد تِمو ٲسۍ پنٛنہِ حِساب بَڑٕ مُکمل اِنتِظامات کٔرمٕتۍ تِمو اوس اَتھ اِنتِظامَس منٛز کانٛہہ تہِ کٔمی حضرت سخی ذات شاہ ولی رحمتہ اللہ علیہ سُنٛد تعلُقات یوٚتانۍ چھِ تِم ٲسۍ چیٖف آرمی سٹاف تِم ٲسۍ پنٛنِس دورَس منٛز فوجٕکۍ جَرنَل لیکِن اللہ تبارک و تعالیٰ سٕنٛز رحمت ییٚلہِ تِمن رحمتٕچ تجلی گٔے پانَس پٮ۪ٹھ ظٲہِر اور تِمو ژھٕنۍ یہِ سٲرٕے یہِ وردی ژٔٹِتھ پَتہٕ ٲس تِمن اکھ لۄکٕٹ لورِ ہنا اکھ اَتھَس منٛز یَتھ أسۍ یَتھ لورِ سُہ وَنان اوس سَمُد أتھۍ لورِ پٮ۪ٹھ اوس یہِ سوار سَپدان حضرت سخی ذات شاہ ولی رحمتہ اللہ علیہ اَکہِ دۄہ سَپدیے تِم ییٚتہِ سوار گٔے أکِس جایہِ ییٚتہِ چھُ نٔگٕر اکھ جاے اکھ اَتھ جایَن ترٛوو تِمو تشریٖف نٔگرِ اَندَر اور تَمہِ پَتہٕ ووٚنُکھ یِمَن سَمدَس ترٛٲیتو گاسہٕ تھٔپھٮ۪نہٕ تِمو کوٚر تھوڑا اَتھ سۭتۍ اَتھ سُہ زوٗنُکھ رَسا مَسا دوٚپُکھ نہ یہِ چھُ موٚت کُس تانۍ وَلہٕ أمۍ ؤنۍ اَتھ لورِ ترٛٲیِو گاسہٕ تھٔپھٮ۪نہ أسۍ سَنَن اوکُن أمَن اوس اَتھ کھَلَس منٛز تھوٚمُت یِمو دانہِ اوسُکھ تھوٚمُت ییٚلہِ اورٕ ؤتھۍ اَتہِ اوس أمۍ سَمدَن یہِ دانہِ کھیوٚمُت اَتہِ اوسُس تھوٚمُت أمِن جایَن گُہہ کٔرِتھ لیکِن یِم لُکہٕ آے تہٕ یِمَن ییٚلہِ توٚر فِکرِ کہِ أمِس مٔتِس منٛز چھِ کَمالات أمِس چھِ عیٖد کَمالات دِتمٕتۍ پَروَردِگارَن یِم پیٚیہِ أمِس کھۄرَن تَل اَمہِ پَتہٕ کوٚر تِمو نٔگرِ ہِنٛدیو واد کہِ حضرت تُہۍ حظ چھُو اَسہِ پیٖر أسۍ گٔے تۄہہِ مٔریٖد تَتہِ چھُ بوٚڑ بارٕ سَکھ پَتہٕ ووٚن أکۍ مَنقبت وٲلۍ أکۍ عاشقَن ووٚن دوٚپُن ییٚلہِ نٔگرِ اعتقاد ڈوٚل تَتھ کھِرمَنَس روٗدُکھ نہٕ پھوٚل پھیٖرِتھ ژےٚ دیُتُکھ ؤلۍ ؤلی یا حضرت شاہِ ؤلی شاہ ؤلی صٲب یہِ کَرامات چھِ واریاہ کَرامات ییٚتہِ آو اَکھ شخصا اَکھ ییٚمِس کینسَر اوس
یمس یت سنس ڈسٹرک کپوارس مز روزان ٹھیک کینسر اس تمس سو بڑ بار دکاندار کپوارس مز سو اس نہ مانے نی کی سو دبا شاولی صوب کیا کر تمس اس خانداری عقیدت مند یل تمام ڈاکٹرن طبیبن نش گو سو گو تت فیل ٹھیک اکہ دہ ون تمس خانداری دس اس گسو شاولی صوبن تان ام دس اس کیا کر دس چاہے کر کی یا نہ کر کی اس گسو توتان اون تم سو ظلم یوت یل ووت یت یم اس سن پیر حضرات ات آستان عالیس پہ امو دس تھی پریو ترواہن دن ختم شریف یل تمو ترواہن دن ختم شریف پور تک ترواہن دن ختم شریفس مس تریش آئے تھا تریش آئے تھا یہ تریش دک امس چینس اور ام پہ گو سہ ٹیسٹ کرنے تمس اس کینسر گوت بالکل خطر اچھا مے ویو مولی صاحب عام طور وا دا تمو کمس یت ہوک گاڑ واشر پہ ہوک گاڑ گئی زند تمو لوگمت یت نسن کل یہ لوگمت الٹ بالکل مطلب تہر کن لوگمت یہ کت حدس تم صحیح یہ بالکل صحیح یہ بالکل صحیح ات مز کھک تو شبہ ات مز شک تو شبہ کہین یہ تہند ات تہند دست مبارک یہ یت تل تمو لوگمت یہ اس نش ان من بروہ کن ات تہر بن کن گوڑ ہر کن مگر سوچن ات کوتا ٹائم گو ات کوتا وقت گو ات گو یوت وقت ات ام سندس ات وقت کس دورس مز کتیا آسن آمت گزرے آمت نم دنیا گمت مگر یہ تل چون موجود یم تلک پن پھول تہ ہیک نی یتک تور تہ ثاول کھت کہین ٹوٹل کہین یہ یمن گارن ہند خطر غزہ آمت لاگن یم تل چھ پیوان اتھ مز ٹھیک یم چھ پیوان اتھ مز مگر یہ تل چھ وچھن ات تلس کس حیاتی چھ اگر کان لنڈ وسیت چھ پیوان یت وسیت چھ پیوان تت چھ نو لنڈ نیران یت وسیت چھ پیوان تت چھ نو لنڈ نیران یہ نمن سان نوجوان یم سن نوجوان یور عقیدت ول یہ اہند خطر اخ بڑ بار مثال یم گسن ات تلس کن وچھن یہ تل چھ ونس زندہ جاوید اور ام پت چھ یت ناگس مز گاڑ یم گاڑ تمو پنہ یہ مبارک اتو ست ترائے ہانزی اس پکان یپ تمس آس پھر گاڑ دس کیا ات مز ات مز پھر گاڑ دس اخ مٹھا دے امو تج اخ مٹھ لائک ات ناگس مز دم بزن اللہ خدائے سن حکم ست گسو زندہ یم گئی اللہ تعالی سن حکم سے زندہ زندہ اور یم گاڑ چھ وکنس تہ ات مز موجود ام چھ اج حج یت پوزیشن مز آس ات پوزیشن مز اور پت چھ دویم صورت اگر یمو گاڑو مز کان گاڑ مران اس یا مری آز تہ تمس گاڑ ہیک نہ کھیت کان یت کہ گاڑ چھ بغیر زبا حلال امس گاڑ ہیک نہ کھیت کان یا امس گاڑ ہیک نہ تلت کان امن گاڑن ہند خطر اس اکہ یتت اس مرگزار کورمت امن اس باضابطہ ام گاڑ آس یوان ام آس دفن کرنے